أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وبه نستعين، إنه خير الناصر ومعين. والصلاة والسلام على محمد وآله الطيبين الطاهرين. اللهم صل على محمد وآل محمد وعجل فرجهم. عزیزان، توفیق میلیو اَسہِ بیٚیہِ تُہنٛدِس خدمت حٲضِر سپدنُک۔ یُس زن گفتگو اوس چلان یتھ ماہ مبارک رمضانس منٛز، خطبہ شعبانیُک یُس زن اسہِ آز شیٚیِم حصہٕ چھِ بیان کرُن، تتھ منٛز چھِ ماہ مبارکٕچ عظمت اور برکت، اہمیت گژھِ معلوم، اور خصوصاً یِم شب کہِ وۄنۍ یِم زن سٮ۪ٹھاہ عظیٖم شب چھِ، اسہِ پزِ اتھ منٛز زیادٕ کھۄتہٕ زیادٕ مستفید گژھنُک اور بابرکت یِم دۄہ بناونہٕ خٲطرٕ تلاشو کوٗشش کرٕنۍ۔ أسۍ واتے یُس زن پٔتِم حصہٕ اوس، ٲخری جملہٕ اتھ خطبہ مبارک شعبانی، یُس زن رسول اکرم صلی اللہ علیہ وآلہ وسلم نقل چھُ کوٚرمُت، اور تِمن نِش چھُ جناب علی مرتضیٰ علیہ السلام نقل کران، اور پتہٕ چھُ باقٕے امامو نقل کوٚرمُت، اور تتہِ چھِ پتہٕ جناب امام رضا علیہ السلام نقل کران، یُس زن مختلف معتبر کتابن منٛز چھُ آمُت، یُس اَسہِ پتھ کُن ونیو، اور واریاہ عظیٖم یہِ خطبہٕ چھُ۔ بہرحال، یُس زن اَسہِ پزِ تمیُک اہتمام کرُن تہٕ اور توکُن توجہ تھاوُن۔ ٲخری جملہٕ ونیو اَسہِ یہِ کہِ ماہ مبارک رمضانس منٛز یُس نماز صلوات سوزِ رسول خدا صلی اللہ علیہ وسلمس پٮ۪ٹھ، تٔمِس کوٗتاہ، یعنی پتہٕ تٔمۍ سٕنٛدۍ باقین جاین احادیث مِلان چھِ تٔمِس آلس پٮ۪ٹھ، اہل بیت علیہم السلامن پٮ۪ٹھ، ہو تِہُنٛد یُس زن میزان آسہِ پگاہ، حساب کتاب آسہِ قیامتہٕ دۄہ، سُہ آسہِ واریاہ کم گژھِ تتھ۔ خوب، یتھ رٮ۪تس منٛز زیادٕ صلوات سوزِ۔ تمہِ پتہٕ ووٚن صلوات منٛز چھُ فلسفہ نبوت تہٕ امامت، توکُن چھُ توجہ تھاوُن، توے چھِ ییٖژاہ تٲکید آمٕژ کرنہٕ صلوات سوزنس پٮ۪ٹھ۔ ییٖتیٛاہ ثواب، ییٖتیٛاہ فٲیدٕ آمُت دِنہٕ، یُس زن جنتُک ذکر چھُ، نوٗرُک ذکر چھُ، فرشتن ہُنٛد ذکر چھُ، اور خدا متعال چھُ یہِ صلوات سوزان ٹٲٹھِس نبیَس پٮ۪ٹھ، محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ۔ پتہٕ چھِ پانے، عرض کرو، خود رسول خدا صلی اللہ علیہ وسلم فرماوان کہِ صلوات گٔژھ سوزنہٕ یِنۍ میانٮ۪ن ٹاٹھٮ۪ن اہل بیتن پٮ۪ٹھ، تہٕ یِم زن امہِ آیہِ چھِ مِلان اَسہِ یا یُس زن آمُت چھُ نقل کرنہٕ باقٕے رِوایتن منٛز، صلوات کیٛاہ گٔے، تتٮ۪ن چھِ نان فکرِ صلوات ہُنٛد بہرحال چھُ کٲمِل، یعنی محمد و آلِ محمدس پٮ۪ٹھ صلوات سوزٕنۍ۔ اللہم صل علی محمد و آل محمد۔ پتہٕ ووٚن یِتھے کٔنۍ بوٚڑ بار وجہ یہِ چھُ کہِ عرض کرو یتھ رٮ۪تس منٛز قرآن پرُن۔ امیُک ووٚن فلسفہٕ تھوڑا بیان کوٚر۔ یتھ رٮ۪تس منٛز اکھ آیہِ پرو، مثلاً الحمد للہ رب العالمین، امیُک ثواب چھُ یُس زن عرض کوٚر، سُہ چھُ اکہِ ختمِ قرآنُک ثواب۔ اکہِ ختمِ قرآنُک ثواب چھُ کمہِ؟ اکہِ آیہِ خٲطرٕ۔ یعنی 604 صفحہٕ چھِ اکہِ آیہِ سۭتۍ مِلان، یا 6236 آیت، یِم زن چھِ 136 آیت چھِ، تِم چھِ بہرحال 6236، 136 زن بہرحال مشہوٗر رِوایت چھِ، ونیو تُہنٛدِس خدمتس منٛز۔ تمہِ آیہِ چھِ مِلان ثواب تمیُک، جناب علی، اتھ یُس زن قرآن کریم چھُ، تمیُک ثواب چھُ مِلان اسہِ بہرحال أکسٕے آیس منٛز۔ وجہ ووٚن تتھ یِہوے کہِ یہِ چھُ یژھان، در واقع اسہِ یژھان یہِ ونُن کہِ لول برو قرآن کریمس سۭتۍ، اتھ سۭتۍ کرو رٲبطہٕ ایجاد، اور یُس زن ماے محبت گوٚژھ گژھُن اسہِ ایجاد، أسۍ گٔژھۍ پتہٕ پوٗرٕ زندگی منٛز اتھ سۭتۍ تھاوُن سروکار، سُہ چھُ یژھان۔ آ، 6236 چھُ یُس زن منسوٗب چھُ امام علی علیہ السلامس سۭتۍ۔ پتھ کُن تہِ ونیو، 6214 چھِ کم سے کم ونان اور 6266 چھِ زیادٕ سے زیادٕ ونان۔ خوب، یہِ چھُ أکسٕے آیہِ مِلان، تاکہِ در واقع یہِ یُس زن خدا متعال چھُ دِوان، سبسڈی چھُ بہٕ دِوان، یہِ بہٕ تۄہہِ فٲیدٕ دِوان، ثواب دِوان، یتھ رٮ۪تس منٛز گژھِ عادت اسہِ قرآنس سۭتۍ محبت ایجاد کرنُک، رٲبطہٕ ایجاد کرنُک، صلہ ایجاد کرنُک۔ قرآنس سۭتۍ ییٚلہِ مانوٗس گژھو أسۍ، عادت بنہِ پتہٕ سُہ اسہِ، بسم اللہ، مسلط گژھو امہِ آیہِ کہِ وقت دِمو قرآنس سۭتۍ۔ یتھ رٮ۪تس منٛز گژھِ مشق، پریکٹس، اتھ مانس منٛز عادت، نتہٕ چھِ عادت کُنہِ صوٗرتس منٛز یِوان وننہٕ جان چیٖز چھُنہٕ کینٛہہ، اسہِ گوٚژھ ملکہٕ گژھُن، سُہ یعنی تتھ سُہ حالت گژھٕنۍ کہِ انسان گوٚژھ وۄنۍ اتھ سۭتۍ تیوٗتاہ نزدیٖک گژھُن، تیوٗتاہ رٲبطہٕ قرار کرُن، ایجاد کرُن کہِ اگر نہٕ یہِ پتہٕ قرآن پرِ، اگر نہٕ یہِ پتہٕ خۄداے سٕنٛز عبادت کرِ، نماز پرِ، أمِس باسہِ کینٛہہ چھُ مےٚ کم۔ یہِ گوٚژھ مثلاً مایوٗس گژھُن، ناراض گژھُن، نہ مےٚ دِژ نہٕ کانٛہہ کٲم انجام کِہیٖنۍ، یا یَتھ سۭتۍ مےٚ لول چھُ ایجاد گوٚمُت، یُس میون محبوٗب چھُ، یَتھ سۭتۍ مےٚ چھُ سکوٗن ایجاد گژھان۔ سُہ ٹاٹھہِ نیر، پیار و محبت گوٚژھ ایجاد گژھُن۔ یِتھ کٔنۍ مٲلِس ماجہِ سۭتۍ چھِ گژھان، پننِس بٲژَس سۭتۍ چھِ، بَچَن سۭتۍ چھِ گژھان، دوستَس سۭتۍ چھِ گژھان، تَتھ حدس تام گوٚژھ اَسہِ اَتھ سۭتۍ اُنس گژھُن ایجاد۔ یعنی سکوٗن تہٕ آرام گوٚژھ مِلُن اِنسانَس، اگر ییٚلہِ بہٕ قرآن پَرٕ۔ یوٗتاہ گوٚژھ اَسہِ یہِ درواقع رٲبطہٕ گژھُن برقرار یَتھ ماہِ مُبارکَس منٛز۔ تَوَے چھِ یہِ ربیع القرآن چھِ، یعنی ماہِ مُبارک رمضان چھِ قرآن کریٖم خٲطرٕ بہارُک رٮ۪تھ، موسمِ بہار چھِ۔ لہذا یَتھ منٛز کرو أسۍ کوٗشِش، ضروٗر، ضروٗر دِمو وقت اَمہِ خٲطرٕ۔ پتہٕ یُس زن چھِ یِتھَے کٔنۍ عرض کرو، اَمہِ پتہٕ یُس زن فقرٕ فرماوان چھِ جناب رسول خدا صلی اللہ علیہ وسلم اَتھ متعلق، سُہ چھِ ونان، ایھا الناس، اے لُکو، ان ابواب الجنان فی ھذا الشہر مفتح۔ اے لُکو، بے شک چھِ یَتھ رٮ۪تس منٛز یِم زن جنتٕکۍ بار چھِ، تِم چھِ یَلہٕ، مفتوح چھِ، یَلہٕ چھِ۔ فاسألوا ربکم، خۄدایَس مٔنٛگِو، سوال کٔرِو، طلب کٔرِوس، درخواست کٔرِوس، ان لا یغلقها علیکم، سُہ گوٚژھ نہٕ وۄنۍ جنتٕکۍ بار اَسہِ خٲطرٕ بنٛد کَرُن کینٛہہ، پوٗرٕ ؤریَس گوٚژھ یَلہٕ تھاوُن، پوٗرٕ یوٗت کال أسۍ چھِ یَتھ کائناتَس منٛز۔ یعنی ہمیشہِ گوٚژھ یَلَے روزُن یِم جنتٕکۍ بار۔ وۄنۍ پتہٕ بیٚیہِ فرماوان، اے لُکو، یعنی تَمہِ کُے حصہٕ بیٛاکھ، ابواب النیران مغلقہ۔ یعنی یقیناً چھِ یِم زن بہرحال، اے لُکو، جہنمٕکۍ بار، دوزخٕکۍ بار، یِم چھِ بنٛد، یِم چھِ بنٛد، ژھٮ۪تہٕ گوٚمُت، نارِ جہنم چھُ وٕنکیٚس ژھٮ۪تہٕ۔ یَتھ رٮ۪تس منٛز، اَمہِ رٮ۪تہٕ کہِ برکت تہٕ بیٚیہِ رحم تہٕ بیٚیہِ خۄداے سٕنٛدِ لطف و محبت سۭتۍ۔ فاسألوا ربکم، خۄدایَس مٔنٛگِو، سوال کٔرِوس، درخواست کٔرِوس، دعا کٔرِو، الا یفتحا علیکم۔ خۄدا مُتعال گوٚژھ نہٕ یِمن یَلہٕ کَرُن بیٚیہِ اَسہِ پٮ۪ٹھ کِہیٖنۍ۔ یعنی جنتٕکۍ بار گوٚژھ نہٕ بیٚیہِ یہِ واپس یَلہٕ کَرُن کِہیٖنۍ۔ یہِ نارِ جہنم گوٚژھ نہٕ بیٚیہِ روشن گژھُن اَسہِ پٮ۪ٹھ کِہیٖنۍ۔ یہِ مٔنٛگو أسۍ خۄدا مُتعالس کہِ یُس ژےٚ یَتھ ماہِ مُبارکس منٛز حالت چھےٚ تھٲومٕژ یِمن پننٮ۪ن بنٛدن خٲطرٕ، اور یِتھ کٔنۍ یہِ چھِ جنت و جہنم، تی تھاو برقرار ہمیشہِ خٲطرٕ۔ یعنی جنتٕکۍ بار چھِ یَلہٕ اور جہنمٕکۍ بار چھِ بنٛد۔ یہِ دُعا کرو أسۍ، خۄدایا، یِہوٚے حالت تھاو اینڈس تام۔ یہِ چھُ بہرحال یَتھ منٛز اَسہِ بوٚڑ بار اگر اَسہِ تَگہِ خۄدا مُتعالس منٛگُن۔ بیٛاکھ کیٛاہ چھِ وَنان؟ یا جنتس منٛز کیٛاہ چھِ بٔڑ بار صفت؟ عظمت تہٕ برکت تہٕ رحمت تہٕ بیٚیہِ یَتھ منٛز کیٛاہ چھِ خۄدا مُتعالن لطف و محبت و کرم تھوٚومُت اَسہِ خٲطرٕ؟ والشیاطین مغلولہ۔ شیاطیٖنن کیٛاہ چھِ؟ تِمن چھِ زنجیٖر آمٕژ کرنہٕ۔ شیاطیٖن چھِ دربند۔ شیطان چھُ، سُہ چھُ دربند، سُہ چھُنہٕ وٕنکیٚس یَلہٕ کِہیٖنۍ۔ اَکھ گوٚو سُہ بوٚڑ شیطان، بیٚیہِ شیاطیٖن سٲری تٔمۍ سٕنٛدۍ لشکر چھِ۔ لشکرِ شیطان کیٛاہ چھِ؟ بہرحال، تِم چھِ بنٛد گٔمٕتۍ، تِمن چھِ آمٕژ زنجیٖر کرنہٕ، تِمن چھِ رز آمٕژ کرنہٕ، قُلُف آمٕتۍ تھاونہٕ۔ خب، وۄنۍ کیٛاہ کرو؟ خۄدایَس منٛگو أسۍ، فاسألوا ربکم۔ خۄدایَس منٛگو أسۍ یہِ دُعا، یعنی یِتھ کٔنۍ ہُمن دۄن، خۄدایا، وۄنۍ اگر ژےٚ بنٛد چھِ تھٲومٕتۍ، اللہ، فاسألوا ربکم، خۄدایَس منٛگو دُعا، الا یسلطها علیکم، اَسہِ پٮ۪ٹھ، یعنی تۄہہِ پٮ۪ٹھ، پیغمبر وَنان اَسہِ خٲطرٕ، تۄہہِ پٮ۪ٹھ۔ خۄدایَس وَنو یہِ، یِتھ کٔنۍ ہُہ ووٚن، جنتٕکۍ بار تھاو اَسہِ ہمیشہِ یَلہٕ اَسہِ تۄہہِ پٮ۪ٹھ، جہنمٕکۍ کر بار بنٛد ہمیشہِ تۄہہِ پٮ۪ٹھ، یعنی پیغمبر اَسہِ خطاب کٔرِتھ دُعا کٔرِو خۄدایَس۔ ییٚتہِ وَنان یِم شیطان چھِ خۄداوند تُہٕنٛدۍ پروردگارن، یعنی در واقع یَتھ رٮ۪تس چھِ بنٛد تھٲومٕتۍ، منٛگو خۄدا مُتعالس یَتھ رٮ۪تس منٛز کہِ مُسلط مہ کٔرِنۍ تِمن بیٚیہِ اَسہِ پٮ۪ٹھ، یعنی تۄہہِ پٮ۪ٹھ، مطلب اَسہِ پٮ۪ٹھ، کہِ بیٚیہِ گوٚژھ نہٕ اَسہِ سُہ مُسلط کَرُن کینٛہہ، سُہ گوٚژھ نہٕ بیٚیہِ سوار گژھُن، سُہ گوٚژھ نہٕ بیٚیہِ اَسہِ پٮ۪ٹھ غلبہٕ کَرُن، شیطٲنی وسوس گوٚژھ نہٕ اَسہِ بیٚیہِ دھوکہٕ دیُن، أسۍ گٔژھۍ نہٕ بیٚیہِ گۄنہَس کُن گژھُن۔ یہِ منٛگو دُعا، جنتٕکۍ بار یَلہٕ تھاو، جہنمٕکۍ بار بنٛد تھاو، اور شیطان یُس زن دربند چھِ، رز چھَس کٔرِتھ آمٕژ تھاونہٕ، تٔمِس مہ دِ موقعہٕ، یعنی أسۍ گٔژھۍ نہٕ تَمہِ آیہِ گژھٕنۍ تیار واپس کینٛہہ، شیطان کرِ اَسہِ وسوسہٕ، شیطان ڈالہِ اَسہِ وَتہِ پننہِ نِش، شیطان کرِ اَسہِ منحرف، گمراہ کرِ۔ یہِ چھُ ترٛیٚیِم بیٛاکھ اکھ وَنان رسول خدا صلی اللہ علیہ وسلم، یَتھ رٮ۪تس منٛز کیٛاہ چھِ خصوٗصیت تہٕ بیٚیہِ برکت رحمت کیٛاہ چھِ۔ پتہٕ چھِ فرماوان، قال امیر المومنین علیہ السلام، حضرت علی مرتضیٰ علیہ السلام چھِ فرماوان رسول خدا صلی اللہ علیہ وسلمس، فقمت، یعنی در واقع علی علیہ السلام گٔے کھڑا، کیٛاہ چھُکھ وَنان؟ فقلت یا رسول اللہ، خوب، یعنی در واقع تِم گٔے کھڑا، بہٕ سا علی مرتضیٰ علیہ السلام فرمان، بہٕ گوس کھڑا اور فرمومس، فقلت، عرض کوٚرمس، یا رسول اللہ، اے سانہِ ٹاٹھہِ نبی محمد مصطفیٰ صلی اللہ علیہ وسلم، خوب، ما افضل الاعمال فی هذا الشهر، في هذا الشهر، یتھ رٮ۪تس منٛز کُس چھُ ساروی کھۄتہٕ بوٚڑ عمل؟ علی علیہ السلام چھُ پانہٕ تہِ ہیٚکہِ ہا ؤنِتھ، بہرحال ییٚتٮ۪ن رسول خدا صلی اللہ علیہ وسلم ٲسۍ ادبُک خیال تھاوان، گوٚو سٮ۪ٹھاہ ادبُک خیال تھاوان، یِتھ کٔنۍ امام حسن مجتبیٰ علیہ السلام تہٕ بیٚیہِ امام حسین علیہ السلام اوس تھاوان علی مرتضیٰ علیہ السلام سُنٛد۔ پتہٕ امام حسین علیہ السلام اوس تھاوان امام حسن مجتبیٰ علیہ السلام سُنٛد۔ یعنی یوٗت کال یِم ٲسۍ آسان، رسول خدا صلی اللہ علیہ وسلم اوس آسان، حضرت علی مرتضیٰ علیہ السلام ٲسۍ آسان، احترام کتھ ٲسۍ نہٕ کران۔ خوب، مگر یہِ کہِ دستور دیانت۔ یِتھ کٔنۍ وۄنۍ رسول خدا صلی اللہ علیہ وسلم ییٚمہِ دُنیا درٛاے، پتہٕ ٲسۍ حسنین علیہما السلام۔ یوٗت کال جناب علی مرتضیٰ علیہ السلام ٲسۍ، کتھ ٲسۍ نہٕ کران۔ یہِ باب صٲب ٲسۍ فرماوان، تہِ ٲسۍ بوزان، مگر کینٛہہ دستور دِہکھ، حُکم دِہکھ کتھ کران یا انجام دِوان۔ پتہٕ یوٗت کال یِمن جناب علی مرتضیٰ علیہ السلام درٛاے، شہادت سپٕز، ییٚمہِ دُنیا درٛاے، جناب امام حسن مجتبیٰ علیہ السلام یوٗت کال اوس آسان، امام حسین علیہ السلام اوس سٮ۪ٹھاہ احترام کران، کتھ اوس نہٕ کران، کیازِ یہِ اوس امام، یہِ اوس ولی، یہِ اوس بہرحال حجت خدا، تیُتھ اوس نہٕ کتھٕے کران۔ پتہٕ ییٚلہِ درٛاے ییٚمہِ دُنیا، امام حسن مجتبیٰ علیہ السلام تِم تہِ سپٕدۍ شہیٖد، تمہِ پتہٕ ٲسۍ امام حسین علیہ السلام کتھ کران۔ یعنی یہِ چھُ یِتھے کٔنۍ سلسلہٕ روٗدمُت، تیٚلہِ ٲسۍ کتھ کران۔ پتہٕ جناب امام حسین علیہ السلام، امام سجاد علیہ السلام، تِم ٲسۍ تِژھٕے احترام امام حسین علیہ السلامس کران۔ یِتھے کٔنۍ باقٕے امامو تا ٲخرس تام۔ یہِ چھُ ادبُک خیال، اسہِ پزِ اتھ ادبس سٮ۪ٹھاہ تٲکیٖد کرٕنۍ۔ ییٚلہِ عٲلمِ دیٖن آسہِ، ییٚلہِ کانٛہہ زیُٹھ آسہِ، مثلاً گرس منٛز مول چھُ، موج چھِ، تِہنٛدِس کلامس سٮ۪ٹھاہ احترام کرُن۔ اسہِ پزِ نہٕ تِمن بڑیو خلاف کتھ کرٕنۍ، اسہِ پزِ نہٕ تِہنٛدِ برونٛٹھ کتھ کرٕنۍ، اسہِ پزِ نہٕ تِہنٛدِ برونٛٹھ پکُن۔ اصلاً امام حسن مجتبیٰ علیہ السلام یوٗت کال اوس، اکھ قدم تہِ اوس نہٕ امام حسین علیہ السلام برونٛٹھ پکان، پتہٕ اطاعت۔ عملہِ منٛز تہِ، کلامس منٛز تہِ، زندگی منٛز تہِ، کارن منٛز تہِ۔ یِتھے کٔنۍ گرس منٛز تہِ چھِ اَسہِ گۄڈٕ مٲلِس ماجہِ چھِ اطاعت، تِم چھِ ولی سٲنۍ، خۄدایَن تھٲومٕتۍ۔ پتہٕ یُتھُے نٮ۪بر درٛاو، اگر گرٕ اُستاد چھُ سکوٗلس منٛز، نہایت ہی احترام، بٕتھِ کنہِ تہِ پتہٕ کنہِ تہِ۔ ییٚلہِ سُہ اجازت، تیٚلہِ دِمو کتھ، کرو کتھ۔ حتیٰ أسۍ اگر خبر بٔڑ کینٛہہ بنو، مُلٲزِم تہِ بنو، بزنس مین تہِ بنو، کینٛہہ تہِ۔ یا اگر محلس منٛز عٲلمِ دیٖن چھُ یِوان، یا بیٚیہِ چھِ کانٛہہ اُستاد چھُ، زیُٹھ چھُ، سٮ۪ٹھاہ احترام کرو، مجلس منٛز، محفل منٛز، وتہِ منٛز، گاڑِ منٛز، تٔمۍ سُنٛد اجازت بغٲر کلام کرو نہٕ، یا منٛگوس اجازت اگر ضروٗری باسیو، یا اگر سُہ پرٛژھِ سوال، تیٚلہِ دِمو جواب۔ یا وۄنۍ خصوٗصاً عٲلمِ دیٖن چھِ بہرحال، تِمن چھِ وٲرِث نبیَن ہٕنٛز، تِہنٛز ذمہٕ دٲری چھِ یہِ دیٖن اسلامٕچ خدمت کرٕنۍ۔ یوٗت کال تِم بولان آسان نماز جمعہس منٛز یا مجلس آسہِ، محفل آسہِ، سٮ۪ٹھاہ احترام کرو۔ خوب، ییٚلہِ تِم تِہنٛدِس کلامس بڑِ کلام نہٕ کینٛہہ یا تِمن برونٛٹھ نہٕ کینٛہہ، مگر یہِ کہِ تِم ونن یا تِمن منٛگو اجازت۔ خوب، مگر وٕنکیٚس چھِ کٔشیٖرِ، افسوس چھِ، میٖڈیاہس منٛز چھِ یا یِتھے کٔنۍ مجلسن محفلن منٛز سُہ احترام چھُنہٕ یِوان خیال تھاونہٕ کینٛہہ، بلکہِ گاہے چھُ تِژھ یِوان سوال کرنہٕ، عٲلِم یُس زن چھُ آسان، عٲلِم کانٛہہ تہِ بہرحال، أمِس بہرحال احترام گوٚژھ بۄن گژھُن، یہِ گوٚژھ بیٖٹھ گژھُن، یہِ گوٚژھ نہٕ ہیٚکُن دِتھ۔ یہِ چھِ بے احترٲمی، یہِ چھِ نعمتِ الہیس کفرانِ نعمت۔ یا یہِ کہِ تٔمۍ سُنٛد بہرحال کانٛہہ تُلو، ژَٹہٕ کَپَٹ کَرو، مِکس کَرو، پَتہٕ غلط کَرو بیان باقین جاین، یُتھ بہرحال تٔمۍ سُنٛد آبروٗ ریٖزی گژھِ، یہِ تہِ چھِ گژھان۔ یا اگر نظریَس آسو نہٕ أسۍ موافق، لگا سا میٖڈیاہَس پٮ۪ٹھ لیٚکہٕ فاش چھِ پَران، بُرٕ کلام چھِ وَنان، یہِ وٕچھ اَسہِ پانہٕ تہِ، پانَس تہِ آو اَمہِ آیہِ اَسہِ پیش تہِ۔ خوب، چاہے سُہ خُرافاتن مُتعلِق کَتھ کَرِ، حقٕچ کَتھ کَرِ، یا اِسلامٕچ کَتھ کَرِ، سیاستٕچ کَتھ کَرِ، کینٛہہ تہِ۔ اگر غلط چھِ، احترام سان، اگر وۄنۍ میٖڈیاہَس منٛز ژےٚ پَنُن کمنٹ چھُ دیُن، احترام سان، نہایت احترام سان، پَنٕنۍ نظر وَن، مےٚ حظ چھُ یہِ باسان۔ مگر نہ کہِ توہیٖن کَرو، کُنہِ تہِ صوٗرتَس منٛز جٲیِز کینٛہہ۔ بہر صوٗرت، علی مرتضیٰ علیہ السلام تھوٚد وۄتھان، فرماوان آن حضور صلی اللہ علیہ وسلمس کہِ جناب، مےٚ ؤنۍتو حظ، یَتھ رٮ۪تَس منٛز کُس چھِ بہتریٖن اعمال؟ یَتھ رٮ۪تَس منٛز ساروی کھۄتہٕ بوٚڑ عمل کُس چھُ، یُس أسۍ ہٮ۪کو انجام دِتھ؟ خوب، یا ابا الحسن، یعنی، در واقع، ما افضل الاعمال فی هذا الشهر؟ یَتھ رٮ۪تَس منٛز ساروی کھۄتہٕ بوٚڑ عمل کیٛاہ چھُ؟ فقال یا ابا الحسن، رسول خدا صلی اللہ علیہ وسلم فرمووُس، اے یُس زن امام حسن مجتبیٰ علیہ السلام بابہٕ صٲب، ابا الحسن چھِ اَمے عربس منٛز ناو بُلاوان، ابو الحسن، یعنی امام حسن سٕنٛدِ مالہِ، بابہٕ، اَمے اَسہِ چھِ کُنیت، لقب یِہوٚے دِوان۔ ابا الحسین، ابا القاسم ٲسۍ وَنان، یِتھَے کٔنۍ ناو وَنان۔ اے امام علیہ السلام، یعنی امام علیہ السلام خطاب وَنان، افضل الاعمال فی هذا الشهر الورع عن محارم اللہ۔ اللہ اکبر، بٔڑ کَتھ چھِ۔ اگر یہِ تٔج اَسہِ ماہِ مُبارکَس منٛز حٲصِل کَرٕنۍ، فلسفہ ماہِ مُبارک گوٚو اَسہِ حٲصِل، مقصد ماہِ مُبارک گوٚو حٲصِل، یُس آیہ کریٖمَس منٛز چھُ، سورہ بقرس منٛز وَنان، یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون، تاکہ تۄہہِ گژھیو سُہ تقوی حٲصِل۔ یہِ تقویٰ کِتھ کٔنۍ گژھِ حٲصِل؟ پتھ کُن چھُ مےٚ تھوڑا اشارٕ کوٚرمُت اتھ کُن، مگر ییٚتٮ۪ن چھِ وتھ ہاوان جناب رسول خدا صلی اللہ علیہ وسلم، یُس آیہ 183 چھِ، 183 سورہ مبارکہ بقرہس منٛز فلسفہ ماہ مبارک ونان۔ کیٛاہ چھُ مقصد؟ تقویٰ گژھِ حٲصِل۔ یہِ چھُ وٲجِب ماہ مبارک گژھنٕچ اکھ حکمت، بٔڑ بار حکمت، اصلی تہٕ بٔڑ بار حکمت چھِ یہِ۔ ییٚتٮ۪ن چھِ وتھ ہاوان کِتھ کٔنۍ سا گژھِ یہِ اَسہِ حٲصِل۔ اکھ بٔڑ وتھ ہاوان اَسہِ جناب رسول خدا صلی اللہ علیہ وسلم از زبانِ علی مرتضیٰ علیہ السلام کہِ الورع، دوٗری کرٕنۍ اختیار۔ سُہ تقوہُک ٲخری مرحلہٕ، الورع، الزہد ثروۃ والورع جنۃ، یُس زن کلمہ علی مرتضیٰ علیہ السلام پانہٕ تہِ فرماوان، یہِ چھُ سپر، یہِ تقوہُک ٲخری مرحلہٕ، تیوٗتاہ بوٚڑ تقویٰ، سُہ پرواہ آسٕنۍ، الورع عن محارم اللہ، خۄداے سٕنٛدۍ یِم زن حرام کامہِ چھِ، یِم زن خۄدا مُتعال یِم زن انجام چھِ دِژمٕژ، یِم زن غلط چھِ، وسوسے شیطان چھِ، وسوسے نفس چھِ، خواہشات نفس چھِ، غلط وتہِ منٛز یِم خواہشات نفس انسان گٔژھۍ نہٕ غلط وتہِ منٛز استعمال کرُن کینٛہہ، یعنی یہِ گوٚژھ نہٕ امیُک غلام بنُن کینٛہہ، اسیٖر گوٚژھ نہٕ بنُن کینٛہہ، افراط گوٚژھ نہٕ کرُن کینٛہہ، ناجٲیز طریٖقہٕ گوٚژھ نہٕ یہِ پوٗرٕ کرُن کینٛہہ۔ واریاہ خواہش چھِ، کھٮ۪نٕچ چھِ، چٮ۪نٕچ چھِ، باقٕے چیٖزن ہٕنٛز، حالانکہ جنسی خواہشات چھِ، یُس زن حلال طریٖقہٕ چھِ أمِس پوٗرٕ کرٕنۍ، مُشکِل چھُنہٕ کینٛہہ، اسلام چھُ اجازت دِوان، مگر حرام طریٖقہٕ گوٚژھ نہٕ یہِ پوٗرٕ کرُن کینٛہہ۔ خوب، ہر لقمے حرام، کینٛہہ تہِ چیٖز حرام، ناجٲیز طریٖقہٕ کرِ لذت، یُس زن أچھن چھِ ضوٚرتھ، بہرحال أمِس گٔژھ پوٗرٕ گژھٕنۍ، نارحرام وٕچھِ، یا کنن چھِ ضوٚرتھ، یا باقٕے کُنہِ چیٖزس، یہِ گوٚژھ نہٕ کرُن کینٛہہ۔ یا بطورِ عام ٹوٹلی کیٛاہ چھُ علی مرتضیٰ علیہ السلام فرماوان اَسہِ، یہِ حرام کامہِ یِم چھِ، یِم زن خۄدا مُتعالن چھُ ووٚنمُت، یِم چھِ ریڈ لاینز، یہِ ہیٚکِو نہٕ تُہۍ تجاوُز کٔرِتھ کینٛہہ، یہِ ہیٚکِو نہٕ تُہۍ برونٛٹھ پٔکِتھ کینٛہہ، یِمن حدوٗدن ہیٚکِو نہٕ تُہۍ کراس کٔرِتھ کینٛہہ۔ سُہ کیٛاہ چھُ؟ یہِ کہِ یِم زن خۄدایَن حرام کامہِ چھِ انجام دِژمٕژ، تِمن نِش دوٗری کرٕنۍ اختیار، حرام کامہِ نِش۔ اور بوٚڑ بار روزٕ یِتھ کٔنۍ آمُت تہِ چھُ، شُکمُکُے روزٕ چھُنہٕ کینٛہہ، بوٚڑ بار روزٕ چھُ زبانہِ ہُنٛد روزٕ۔ زبانہِ ہُنٛد روزٕ کھۄتہٕ چھُ دِلُک روزٕ۔ یہِ فِکر خیال گٔژھ روزدار روزٕنۍ۔ ناجٲیز خیال گوٚژھ نہٕ ذہنس منٛز یُن، غلط فِکر گٔژھ نہٕ یِنۍ، غلط لُقمہٕ گوٚژھ نہٕ أسۍ کھیوٚن، حرام کٲم گٔژھ نہٕ انجام دِنۍ أسۍ اَتھٕ سۭتۍ، أچھِ سۭتۍ، ٲسہٕ سۭتۍ، کَنہٕ سۭتۍ، یِتھ کٔنۍ پَتھ کُن ووٚن۔ اگر یہِ گژھِ، یہِ چھُ بٔڑ بار افضل کٲم۔ یُس زن أسۍ قرآن ووٚن پَرُن چھُ، نماز پَرٕنۍ، دُعا پَرٕنۍ، دُعاے مُجیٖر، دُعاے افتتاح، دُعاے احد، یِتھَے کٔنۍ دُعاے توسل، دُعاے کُمیل، کانٛہہ تہِ دُعا، یا باقٕے تلاوت قرآن، اکھ آیہ قرآن، ختمِ قرآنُک ثواب، اکھ نماز، 70 نماز، خوب، اکھ، جناب علی، أکِس مومنس یُس روزدار آسہِ، سُہ لُک، یہِ ولو اکھ آبہٕ قطرٕ، اکھ، در واقع یا نصف یا اکھ سُہ کھۄرمہٕ، اکھ لُقمہٕ، اکھ دانہٕ سۭتۍ، سُہ چھُ برابر یہِ کہِ تمام یِم پٔتِم گۄناہ چھِ أمِس گژھان معاف، یا اکھ بنٛدٕ کرُن آزاد خۄداے سٕنٛدِ وتہِ منٛز، یوٗتاہ اجر و ثواب چھُ۔ مگر ییٚتٮ۪ن وَنان علی مرتضیٰ علیہ السلام، ساروی کھۄتہٕ بوٚڑ بار عمل کیٛاہ چھُ؟ الورع عن محارم اللہ، یِم تہِ خۄدایَن ریڈ لاینز چھِ تھایمَژٕ، یِم تہِ تٔمۍ ووٚن، نہ، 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 مہ کر، مہ کر، مہ کر، کمٕے چھِ تِم، زیادٕ چھِنہٕ کینٛہہ۔ یہِ انجام دیُن، امیُک لحاظ تھاوُن، امیُک پرواہ تھاوُن، یہِ چھُ سُہ بہرحال بوٚڑ بار کٲم۔ یہِ چھُ سُے فلسفے ماہ رمضان، یُس زن قرآنِ کریٖمس منٛز چھُ وَنان، لعلکم تتقون، سُہ گژھِ حٲصِل، پرواہ تھاو ژٕ۔ بٔڑ بار پرواہ چھِ یِہوٚے کہِ خۄدایَن یِم ریڈ سگنلز چھِ تھایمَژٕ، ریڈ لاینز، یِہُنٛد خیال تھاو، حدوٗدِ شرعی، شرعی یِم زن چھِ ووٚنمُت، نہ، یہِ مہ کر، ہُہ مہ کر، یہِ مہ کر، امیُک خیال تھاو ژٕ۔ یہِ چھُ اطاعتُک در واقع خیال تھاوُن۔ پتہٕ بیٚکِس معنس منٛز کیٛاہ چھُ؟ یہِ تہِ خۄدایَن ووٚن انجام دِ، وٲجِب چھُ، سُہ چھُ انجام دیُن۔ گوٚو خۄداے سٕنٛدِ حُکمٕچ پرواہ تھاوٕنۍ، سُے گوٚو تقویٰ۔ گوٚو ییٚتٮ۪ن چھِ وَنان بوٚڑ بار مصداق کہِ یِم زَن خۄدایَن چھِ چیٖز منع کٔرمٕتۍ، سُہ مہ دِ انجام۔ چاہے زیٚوِ سۭتۍ، چاہے أچھِ سۭتۍ، چاہے کَنہٕ سۭتۍ، چاہے اَتھٕ سۭتۍ، چاہے حتیٰ دِلَس تہٕ خیال ذٔریعہٕ، چاہے لُقمہِ حرام ذٔریعہٕ، ہر کُنہِ ذٔریعہٕ زَن چھِ تَمیُک خیال۔ یہِ چھُ بوٚڑ بار عمل۔ ہُمہِ تلاوتِ قرآن کریم کھۄتہٕ، تَمہِ اکھ سُہ افطار مومن کرناونہٕ کھۄتہٕ، یُس نماز پرنہٕ کھۄتہٕ کیٛاہ چھُ، یِمن امیُک خیال تھاوُن افضل الاعمال، ساروی کھۄتہٕ بوٚڑ بار عمل کیٛاہ چھُ۔ پتہٕ چھِ فرماوان، مختصرے کرو بہرحال ییٚتٮ۪ن یُس زن اَسہِ سلسلہٕ وار چھِ بیان کران۔ پتہٕ چھِ فرماوان یہِ کہِ امہِ پتہٕ اتھ خطبہ شعبانیس منٛز جناب علی مرتضیٰ علیہ السلام از زبانِ رسول خدا صلی اللہ علیہ وسلم کہِ، پتہٕ چھِ البتہ حصہٕ چھُ، سُہ چھُ طولٲنی پہم، مےٚ باسان ییٚتھی کرو مختصر، سُہ ونو کٲلۍ کٮ۪تھ۔ یُس زن امیُک بیٛاکھ حصہٕ چھُ، تُہُنٛد ذہن گژھِ تیار۔ امہِ پتہٕ چھُ یُتھُے یہِ ووٚن فرمٲیش جناب رسول خدا صلی اللہ علیہ وسلم، یُتھُے ووٚننس، یعنی افضل الاعمال فی ھذا الشہر الورع عن محارم اللہ عز وجل، یُس عزیز خۄداے چھُ، عزیز القدر و جلیل القدر، تٔمۍ سٕنٛدٮ۪ن یِم زَن منع کامٮ۪ن چھِ، کٔرِو انجام، تَمیُک خیال تھاوُن۔ یعنی اَمہِ پتہٕ چھُ یُس زَن سخت چھُ مسلہٕ، سُہ چھُ فرماوان کہِ ثم بکا، پتہٕ چھُ رسول خدا صلی اللہ علیہ وسلم ودان۔ زار زار چھُ ودان۔ کیٛاہ چھُ ودان؟ سُہ چھُ اشارٕ کران شہادت علی مرتضیٰ علیہ السلامس کُن۔ سُہ چھُ بہرحال پانٛژھ شےٚ جملہٕ تِم ونو، اور پتہٕ چھِ تَمہِ ولایتُک تہِ ونان، توجہ دِوان کہِ ولایتس کُن تھٲیِو تُہۍ توجہ، اور چٲنۍ ولایت چھِ میٲنۍ ولایت، یعنی چٲنۍ اطاعت چھِ میٲنۍ اطاعت، چون محبت چھُ میون محبت۔ اَمہِ آیہِ چھِ ونان، اور کُس نفر کرِ ژےٚ شہید، توکُن چھُ اشارٕ دِوان، اور یہِ بہرحال ریشہٕ مبارک، یہِ گژھِ تَمہِ خوٗنہٕ سۭتۍ، اَمیُک خوٗنہٕ سۭتۍ اَتھ خضاب لگاونہٕ، یعنی خوٗنس منٛز کرِ سرٛان۔ اَمہِ آیہِ چھِ فرمٲیش تِم دِوان، تہٕ انشاءاللہ توکُن کرو اشارٕ۔ اور یُس بغض کُس ہیٚکہِ تھٲیِتھ اور محبت کُس ہیٚکہِ تھٲیِتھ، توکُن چھُ ونان، یُس ژےٚ سۭتۍ بغض آسہِ، تٔمۍ تھوٚو مےٚ سۭتۍ بغض، یُس چون محبت آسہِ، تٔمۍ تھوٚو میون محبت۔ کہوَر دِوان، سۄ ولایتٕچ کہوَر دِوان۔ بابا، مےٚ سا یہِ نبوتُک سلسلہٕ چھُ دوٚیِم تھم ولایت، امامت۔ امامت آسہِ نہٕ، تیٚلہِ چھُنہٕ نبوت کِہیٖنۍ۔ نبوت آسہِ نہٕ، تیٚلہِ چھُنہٕ توحید تہِ کِہیٖنۍ۔ یہِ چھُ در واقع سلسلے ولایت، یُس خۄدایَس پٮ۪ٹھ شروع چھُ گژھان، تا امامس پٮ۪ٹھ چھُ وۄنۍ ختم گژھان۔ پتہٕ چھِ امام سٕنٛدِس غٲیب آسنس منٛز کیٛاہ چھِ؟ تٔمۍ سُنٛد یُس زن نٲیِب چھِ، ولایت فقیہ یتھ زن ونان چھِ، سُہ چھُ سلسلہٕ پکان۔ توے چھِ امام خمینی علیہ رحمہ ونان، ولایت فقیہ چھِ نبوتُکُے تسلسل، یا أسۍ ونو پننہِ تعبیر منٛز امامتُکُے تسلسل چھُ سُہ۔ سُہ چھُنہٕ تمہِ نِش جُدا کینٛہہ۔ ولی فقیہ سٕنٛز اطاعت چھِ تِتھے کٔنۍ زن چھِ امام سٕنٛز اطاعت۔ ولی فقیہ سٕنٛز اطاعت چھِ زن چھِ رسول خدا سٕنٛز اطاعت۔ ولی فقیہ سٕنٛز اطاعت چھِ، یہِ چھِ خداے سٕنٛز اطاعت۔ زن نہٕ کینٛہہ، بلکہِ چھِ تٔمۍ سٕنٛز اطاعت۔ امام سٕنٛز، نبی سٕنٛز، بیٚیہِ خداے سٕنٛز اطاعت۔ انشاءاللہ تعالیٰ مستعان، یہِ کرو بیٚکِس اتھ گفتگوس منٛز بیان، یہِ خطبہ شب جوانیاں مۄکلہِ، پتہٕ چھِ بیٚکہِ لحاظ کرو پتہٕ ماہ مبارک عظمت، برکت، رحمت متعلق گفتگو، تاکہ انشاءاللہ خدا متعال دِیہِ اَسہِ توفیق، یتھ ماہ مبارکس منٛز گژھو أسۍ امہِ کہِ برکت، یُس اتھ منٛز رحمت برکت چھِ، أسۍ تہِ منور، أسۍ تہِ نورانی اور سٲنۍ عملہٕ گژھن قبول اور خدا متعال دِیہِ اَسہِ زیادٕ کھۄتہٕ زیادٕ توفیق۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔